یہِ کُس حسینیت چھِ؟ یزیدیت چھِ سٲنِس گرس منٛز بِہِتھ، شراب تہٕ نشہٕ سانٮ۪ن گرن منٛز، بے نمٲزی سانٮ۪ن گرن منٛز، دُہٕلۍ کھاو جوان لوٗکھ، ماجہِ بیٚنہِ کورِ، دُہٕلۍ کھاو۔ مِنت تھاون خۄدایس گۄڈٕنیُک دۄہ دَرنس، دوٚیمہِ دپان شور گوٚو ختم، میادس کوٚرُن دود، کچھ نہیں، ٹوٹل یقین بھروسہ نہیں۔ میٲنۍ نبیَن دوٚپ، صوموا تصحوا، زُو ووٚن مےٚ رسول عربی، زُو ووٚن مےٚ یتھ کلامس۔ دوٚپُن، صوموا تصحوا۔ روزدار روٗزِو، صحت کٔرِو حٲصِل۔ ہزاروں فلسفیوں کی چنا چنی بدلی، نبی کی بات نہ بدلنی تھی نہ بدلی۔ جدید سائنس ووت ووت کَنۍ۔ جدید سائنسن کوٚر تحقیقات۔ کینسرس چھُنہٕ روزو ہیوٗ کٕہٕنۍ تہِ علاج۔ کینسرٕچ بٮ۪مٲرۍ روزن کھۄتہٕ کٕہٕنۍ چھُنہٕ علاج اتھ۔ اور ژےٚ چھُے معموٗلی کلہٕ دود کران، زن بہٕ کتہِ ہٮ۪کے دٔرِتھ؟ معموٗلی تھکاوٹ باسان، بہٕ کتہِ دَرے؟ میٲنۍ نبیَن فرموو، صوموا تصحوا، روزدار روٗزِو تہٕ صحت کٔرِو حٲصِل۔ یِمن فرمانہِ رسوٗلس پٮ۪ٹھ یقیٖن آسہِ، وۄنۍ وۄنۍ میانیو عزیٖزو، صرف دعویٰ کرٕنۍ نا، کلامِ رسوٗلس پٮ۪ٹھ یِمن یقیٖن آسہِ، معموٗلی تھکاوٹس پٮ۪ٹھ روزِ نا دُہٕلۍ کھاو۔ میٲنۍ نبیَن فرموو، یُس اکھ دۄہ بِلا عُذر ترٛایی، اکھ دۄہ، 9 لچھن ؤرین چھُے دزُن جہنمس۔ تماشا بنایا اسلام، کیا سمجھا ہے؟ قبرن پٮ۪ٹھ چھُکھ نا گژھنٕے؟ وٕچھان چھُکھ نا تِم جوان، یِم جوان، صحت مند، خوٗبصوٗرت، دولت مند، ہاے بہادر، تکبران، وۄتھُن بِہُن، افسری، آرڈر، گرفتٲری، ظلم، تشدد، کہاں ہے وہ؟ کہاں ہے وہ فرمانروا؟ میانیو جوانو، یہ جوانی رہنے والی نہیں ہے، یہ خوبصورتی بھی رہنے والے نہیں ہے۔ قدر کٔرِو ماہِ رمضانس، تقویٰ کٔرِو حٲصِل۔ امے خٲطرٕ دیُت پروردگارن ماہِ رمضان، روزدار روزِو۔ مگر روزدار چھُنہٕ صرف کھیوٚن چیوٚن یوت بند کرُن کینٛہہ، روزدار چھُنہٕ صرف ازدواجی تعلقات منقطع کرٕنۍ کینٛہہ۔ اوے موٗجوٗب فرموو حضوٗرو، یہِ چھُ اکھ طبقہ یُس صرف کھٮ۪ن کرِ ظٲہری بند۔ حال چھُ یہِ، ماہِ رمضانس منٛز چھِ لُکھ کھٮ۪ن حلال بند کران، مگر رُشوت حرام چھِنہٕ بند کران کینٛہہ۔ تماشا ہے روزوں کے ساتھ، مذاق ہے روزوں کے ساتھ۔ ملاوٹ کرٕنۍ چھِنہٕ بند کرٕنۍ کینٛہہ۔ شرم تہِ چھے نا یِوان، روزدر چھُکھ، دپان چھُکھ، مےٚ چھے روزٕ، حلال کوٚرُتھ بند حُکمِ خۄدایس پٮ۪ٹھ، مگر ملاوٹ کٔرِتھ چھُکھ لُکن ہٕنٛدٮ۪ن زُوَن گِنٛدان۔ دواہس تہِ ملاوٹ، مسالن تہِ ملاوٹ، دۄدس تہِ ملاوٹ۔ کُس چیٖزا تھوٚو یتھ نہٕ ملاوٹ کٔر مُسلمانو؟ وال بنن تِمن یِم ناپ تولس منٛز کمی کرن۔ یہِ چھُے قرآنِ مجیٖد۔ ویل للمطففین۔ وال تِمن یِم ناپ تولس منٛز کمی، نقص، خرٲبی کرن، خیانت کرن۔ وال بنن۔ وال چھو نہٕ پتہ کتھ چھِ ونان؟ ہاں؟ وال چھو پتہ کتھ؟ جہنمس منٛز چھِ اکھ وادی، تتھ چھُ ناوٕے ویل۔ دپان سورُے جہنم چھُ تمہِ وادی نِش پناہ منگان خدایس۔ باقٕے جہنم چھُ خدایس پناہ منگان تمہِ والچہِ وادی نِش۔ یہِ وال تھوُن یِم ناپ تولس منٛز کمی کرن، یِم ملاوٹہٕ کرن، یِم اوٗچ نیٖچ خرٲبی خیانت کرن۔ اور بیٚیہِ تھوُن تِمن نمازن، یِم نمازن ہٕنٛدیو اصلی رازو نِش بے خبر چھِ۔ ویل للمصلین۔ ہاں؟ ویل للمصلین۔ رب دپان تِمن نمازن وال۔ بے نمازن ونہِ ہے سمجھ یی ہے، دپان بے نماز چھِ یی جہنمی۔ مگر یُس نمٲزۍ تہِ بنیو، پتہٕ توٚرُس نہٕ فکرِ نماز کیٛاہ گٔے، پتہٕ توٚرُس نہٕ فکرِ نمازِ ہُنٛد راز چھُ کیٛاہ، پتہٕ توٚرُس نہٕ فکرِ بہٕ کٔمِس سۭتۍ چھُس کلامہٕ کران، پتہٕ توٚرُس نہٕ فکرِ، پتہٕ آیس نہٕ تبدیلی زندگی منٛز کینٛہہ۔ یاد تھٲیِن، تٔمِس نمٲزِس چھُ وٲل۔ کیٛازِ؟ ان الصلاۃ تنہا عن الفحشاء والمنکر۔ بے شک چھِ نماز تھاوان بُرٲیو تہٕ بدکٲریو نِش انسانس پتھ۔ ییٚمۍ نماز پٔر، بُرٲیو نِش رُکیووُے نہٕ، نماز پٔر نا۔ ییٚمۍ نماز پٔر، رُشوت نِش رُکیووُے نہٕ، اَپُز وننہٕ نِش رُکیووُے نہٕ۔ ؤنۍ تو، دیٖتو مےٚ جواب، یہِ أمۍ پٔرا نٮ۪ماز؟ ییٚمۍ روزٕ تھٲے، صُبحس سحر کھیوٚن، مگر اَپزِ نِش رُکیووُے نہٕ۔ میٲنۍ نبی پاکن زُو ووٚنمس، رسوٗلِ رحمتس صلی اللہ علیہ وسلم فرماوان، اوے نا چھُنہٕ میلان تۄہہِ ماہِ رمضان منٛز کِہیٖنۍ، تُہۍ ہا چھِو بیٚیہِ ہوٚکھی نیران ماہِ رمضان منٛز۔ تۄہہِ نا چھُو کِہیٖنۍ تہِ لاران فاقہٕ دی دی تہِ۔ اے نبی، وجہ کیٛاہ؟ دوٚپُن، من لم يدع قول الزور والعمل به فليس لله حاجة أن يدع طعامه وشرابه۔ ییٚمۍ اِنسانن روزدر روٗد، سحر کھیوٚن، لم يدع قول الزور، اَپُز ترٛووُن نہٕ کینٛہہ، غلط ترٛووُن نہٕ کینٛہہ، غلطس پٮ۪ٹھ عمل کرٕنۍ۔ غلط ترٛووُن نہٕ، غلط کتھِ پٮ۪ٹھ، کامہِ پٮ۪ٹھ عمل کرٕنۍ۔ ليس لله حاجة، کانٛہہ ضروٗرت چھنہٕ خدایس، أن يدع طعامه وشرابه، یہِ ژھٕنہِ کھٮ۪ن چٮ۪ن ترٛٲیِتھ، کانٛہہ ضروٗرت چھس نہٕ، مقصدٕے چھُس نہٕ کانٛہہ، فاقو سوا گژھٮ۪س نہٕ۔ اَوے موٗجوٗب میانیو عزیٖزو، روزدٔری ہُنٛد حق کٔرِو ادا۔ مبارک تِمن یِم روزدار قدر کرن ماہِ رمضانس۔ ماہِ رمضانٕچ قدر چھِ بس یِہوٚے، یِم چھِنہٕ صرف کھٮ۪ن چٮ۪نٕے یوت بنٛد کرُن کینٛہہ، یِم چھِنہٕ صرف ازدوٲجی تعلقاتٕے یوت منقطع کرٕنۍ کینٛہہ۔ انسان سٕنٛز أچھ گژھِ روزدر روزٕنۍ۔ شاباش۔ کٔرِو مےٚ سۭتۍ عہد انشاءاللہ ییٚتھی۔ ادٕ میلہِ روزن ہٕنٛز لذت، ادٕ میلہِ یِمن فاقن ہٕنٛز لذت، ادٕ باسہِ تۄہہِ لذت یۄس زن روحٲنی حٲصِل چھِ۔ أسۍ چھِ گۄڈَے صُبحٲے یَڈ بَر فُل، پَتہٕ چھِ شام تام آسان سہن موٗجوٗد، کھیٚیہِ شامَس، پَتہٕ چھِ شامہِ آیہِ تَمہِ آیہِ مَتان دسترخوانَس، زَن چھُ رٮ۪تَس کھیوٚمتُے آسان۔ روزَن ہُنٛد چھُنہٕ یہِ مقصد۔ روزَے چھُ بۄچھِ، بۄچھِ، بھوک۔ أمِس گژھِ بۄچھِ احساس گژھُن، أمِس گژھِ تھکاوٹ باسٕنۍ، أمِس گژھِ تانَن منٛز کمزوری یِنۍ۔ اَدٕ فرمووُس، اَدٕ گژھِ یَتھ روحَس پٮ۪ٹھ بٲطنی انوار نٲزِل۔ ادٕ گژھِ نفس کنٹرول، ادٕ مرِ شیطان، ادٕ دزِ شیطان سٕنٛدۍ اثرات ییٚمہِ دِلہٕ پٮ۪ٹھ۔ یِم شیطانن ؤریس ژےٚ اثر تھٲمٕتۍ چھی دِلس، تِم گژھن بۄچھِ ہٕنٛدِ نارٕ سۭتۍ دزٕنۍ۔ کیازِ رمز چھُ ونان آمُت جلانا۔ رمضان چھُ رمزٕ منٛز رمز گوٚو جلنا، دزُن۔ یرمز الذنوب، یہِ چھُ گۄنہن زالان۔ ماہِ رمضان چھُ گۄنہن، ییٚمِس تگہِ۔ اَسہِ کٔرتن شٲمِل تِمنٕے منٛز رۄب۔ آے خدایا، آسہِ نا ساتہِ حسن۔ ماہِ رمضان چھُ گۄنہن، اوے آو وننہٕ یتھ رمضان۔ ؤنِو سٲری، کیٛاہ آس وننہٕ؟ جلانے والا۔ چھُ نارٕ بٔٹھ گۄنہن زالان۔ گۄنہنٕے یوت نہٕ کینٛہہ، بۄچھِ ہُنٛد آب ییٚلہِ پٮ۪ٹھ دیٖہس، بۄچھِ ہُنٛد آب ییٚلہِ پٮ۪ٹھ دیٖہس، شیطٲنی اثرات مۄکلن پانے۔ اَسہِ چھُ اکثر بیشتر واریاہ احباب سوال کران، دپان، جناب، أسۍ حظ بوزان دۄہے دۄہے علماء نِش تہِ، باقٕے چیٖز تہِ، شیطان گٔے بنٛد۔ شیطان گٔے، سرکش شیطان چھُ بنٛد، یہِ حدیث، صحیح حدیث نبی پاکن ہُنٛد، بخاری صحاح ستُک حدیث، سلسلۃ الشیاطین۔ یِم زن شیطان اثرات تۄہہِ ترٛاوان، یِم چھِ بنٛد یِوان کرنہٕ، یِم چھِ جکڑن یِوان گۄڈٕنِکہِ رمضان۔ یہِ وٕچھ خۄداے کیٛاہ اہتمام کران۔ یہِ وٕچھ خۄداے کیٛاہ اہتمام کتھ کران۔ کٕہٕنٛدِ باپتھ۔ مگر أسۍ چھِس توتہِ غٲفلٕے۔ أسۍ چھِس وٕنہِ غٲفلٕے۔ اَسہِ چھُنہٕ وٕنہِ پَیی ماہِ رمضان چھُ کیٛاہ۔ اَسہِ فرموو میٲنۍ نبیَن، اگر میٲنِس اُمتس پتہ لگہِ ماہِ رمضان چھُ کیٛاہ، یِم کرن تمنا وُہٕرۍ ؤریَس گوٚژھ رمضان شریٖفے آسُن۔ مگر ییٚلہِ یہِ پتہ لگہِ چھُ کیٛاہ، ہاں؟ أسۍ دپان نیرِ کر، مۄکلہِ کر، معاذ اللہ۔ مگر صحابن ووٚن تِم زو، دپان ییٚلہِ ماہِ رمضانس 6 رٮ۪تھ ٲسۍ روزان، ییٚلہِ ماہِ رمضان نیران اوس، 6 رٮ۪تن اوس روزان ماہِ رمضان کہِ نیرنُک تکلیف، دُکھ صحابن کتہِ؟ مگر ییٚلہِ پتہٕ 6 رٮ۪تھ ٲسۍ روزان، او اہتمام کرن والیو، ییٚلہِ کٔژ رٮ۪تھ ٲسۍ روزان؟ ادٕ ٲسۍ صحابہ کران پتہٕ خوشی، دپان ٲسۍ، وۄنۍ روٗدۍ 6 رٮ۪تھ ماہِ رمضان۔ یہِ اوس استقبال، یہِ اوس اہتمام۔ اوے فرموو میٲنۍ نبی پاک صلی اللہ علیہ وسلم، فرموو، من فرح بدخول رمضان وحزن بخروجها۔ میانہِ خدایا، کرتن یہِ جماعت أتھۍ حدیثس مطابق۔ کیٛاہ فرموو میٲنۍ نبی پاک صلی اللہ علیہ وسلم؟ فرمووُکھ، من فرح بدخول رمضان، ییٚمِس خوشی گٔے ماہِ رمضان یِنٕچ، ییٚمِس مسرت گٔے ماہِ رمضان یِنٕچ، ییٚمِس شادمٲنی گٔے ماہِ رمضان یِنٕچ، فصلِ بہار آوُس نا، عبادتن چھُس نا میلان زیادٕ زیادٕ ثواب، نفلس چھس میلان، فرضس چھس میلان۔ اکھ نیکی چھس گژھان 700 گۄناہن تانیتھ، مگر روزن متعلق ووٚنُس پروردگارن، اے بنی آدم، سارے نیکی بڑاوے بہٕ 10 گۄناہ پٮ۪ٹھ، اکھ گۄناہ پٮ۪ٹھ 10 گُنا، 10 گُنا پٮ۪ٹھ 700 گُناہن تام، بس امہِ علاوٕ میلی نہٕ کینٛہہ۔ مگر یِمن دِمے ثواب۔ اے کریمہ، روزن کیٛاہ؟ میٲنۍ نبیَن فرمو، رب دپان، الصوم لی وانا اجزی بہ۔ روزٕ چھِ میانہِ خٲطرٕ، امیُک جزا دِمہٕ بہٕ پانے۔ بلکہِ چھُس بیٚیہِ کینٛژھو ترجمہٕ کوٚرمُت، روزٕ چھِ میانہِ خٲطرٕ، امیُک جزا چھُس بہٕ پانے۔ روزٕ چھِ میانہِ خٲطرٕ، امیُک جزا چھُس بٕے پانے۔ دپان، میانہِ خدایہِ، سورُے عملے چانے خٲطرٕ، نماز چانہِ خٲطرٕ، روزٕ، زکوٰۃ، حج، عبادت، سورُے چانے خٲطرٕ۔ روزن کیازِ ووٚنُن خصوٗصیت سان، یِم چھِ میانہِ خٲطرٕ؟ دوٚپُن، روزٕ چھِ پوشیدہ عمل۔ روزن چھنہٕ ریاکٲری گژھان، روزن چھنہٕ دکھاوا زیادٕ گژھان۔ ییٖژ بٔڑ جماعت چھِ یتھ مجلس منٛز، ییٚلہِ أسۍ نماز لاگو، سٲری وٕچھن اکھ أکۍ سٕنٛز نماز، مگر روزدر کُس کُس چھُ؟ یِہوٚے گٔے راز۔ اوے چھِ اللہ تعالیٰ ہس یہِ اکھ عمل زیادٕ پسند۔ اتھ ووٚنُن، یہِ چھِ، یتھ منٛز ما ژاو ریاکٲری ہٕنٛز ملاوٹ، یتھ منٛز ما گوٚو دِلس منٛز خیال ہُہ گوٚژھُم وٕچھُن۔ نہ، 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 یہِ چھِ پوشیدٕ عمل۔ اللہ تعالیٰ ہن دوٚپ، اوے یہِ چھِ میانہِ خٲطرٕ، امیُک جزا چھُس بہٕ بذاتِ خود پانے۔ روزدارو مبارک، اگر جہنمس، معاذ اللہ، وٕچھ اہتمام کیٛاہ کوٚر میٲنۍ نبیَن فرمو، شیطان چھِ گژھان۔ بڑِ ؤنِو، اتھ پٮ۪ٹھ چھُوا یقیٖن تۄہہِ؟ اکھ گوٚو زبٲنۍ یقیٖن، بیٛاکھ چھُ امیُک عملی یقیٖن تہِ، پریکٹیکل۔ ؤریس چھِنہٕ حظ نماز فرضٕے، مگر ؤریس چھِنہٕ یہِ جمٲعتی آسان۔ آز تہِ چھِ سۄے نماز فرض، چھِ سۄے، آز تہِ چھِ سۄے نماز فرض، آز تہِ چھِ پانٛژے، آز ما چھِ 10 فرض، آز تہِ چھِ تِژٕے ہن۔ تِمے مسلمان، تِمے مسجد، سُے اسلام، سُے قرآن، سُے حدیث۔ مگر آز کیازِ یہِ بھیٖڑ بڑان مسجدن منٛز؟ آز کیازِ نہٕ جایی آسان وضو خانن پٮ۪ٹھ؟ آز کیازِ دُکاندار یُتھُے اذان گژھان فوراً دُکان کران بند، فوراً کران تیٲری؟ تُہۍ وٕچھِو آز مسجدن پٮ۪ٹھ دوان چھِ لوٗکھ آسان یہِ۔ ہے، کیٛاہ دٔلیٖل؟ دپان شیطان چھِ بند۔ یہِ چھُ شیطان ژکہِ بند۔ یِم ٲسۍ یِم وَتہٕ رُکاوان ٲسۍ، یِم وسوسہٕ ترٛاوان ٲسۍ، ٹھہر وۄنۍ کیٛاہ ژیر گوٚوا نٮ۪مازِ؟ آز دَپان، نہ، نہ، گۄڈٕ گٔے جماعت۔ آز دَپان، گۄڈٕ گٔے جماعت۔ اوٚتانۍ اوس نہٕ شیطان، وۄنۍ کیٛاہ ژیر گوٚوا نٮ۪ماز، کیٛاہ نٮ۪مازِ راتھ چھا؟ یہِ اوس نہٕ یہِ پانہٕ وَنان، یہِ کُس اوس مےٚ وَنناوان؟ آز چھُنہ سُہ بند۔ اوٚتانۍ اوس دَپان، ہاے ہاے، گرٛاکھ ما یی یَپٲرۍ، یُتھ گَل ما گژھٮ۪م ژیر۔ خبر آز دَپان، وَلہٕ پَرواے چھُنہٕ کینٛہہ، کینٛہہ سہلٕے چھُ، اللہ تعالیٰ کَرِ برکت۔ یہِ چھِ سٲرٕے برکت کَمِچ؟ کیٛازِ؟ أسۍ چھِ اہتمام، یہِ کوٚر خۄدایَن اہتمام، مگر کٕہٕنٛدِ باپتھ؟ سانہِ باپتھ۔ بوٗزِو بیٛاکھ، فرموو، یُس جمعہ دۄہ مومِن بَرِ، شاباش، شاباش، جمعہٕچ برکت دِمس یہِ، قبرِ ہُنٛد حساب ہٮ۪موس نہٕ کینٛہہ۔ ہاے، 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 ہاے۔ قبرِ منٛز کرن نہٕ تکلیفن منٛز گرفتار کینٛہہ۔ کوتاہ تہِ گُناہ گار آسہِ، مومِن گژھِ آسُن، کلمہٕ گو گژھِ آسُن، کمہِ دۄہ مرِ؟ برکت چھس جمعہٕچ یہِ، قبرِ ہُنٛد حساب ہٮ۪موس نہٕ کینٛہہ۔ شۄنٛگ سا ہے، یہِ ہسا چھُکھ جمعہ دۄہ موٗدمُت، یہِ گوٚوُے جمعہٕچ برکت۔ مگر ماہِ رمضانس تھٲوٕن زیادَے پہن برکت۔ دوٚپُن، یُس ماہِ رمضانس منٛز مرِ، وٕچھ اہتمام کیٛاہ چھُ خۄداے کران۔ جوانو، قدر سمجھو ماہِ رمضانس۔ دوٚپُن، یُس مومِن، اتھ تھووُن نہٕ وۄنۍ جمعہ خٲر کینٛہہ، ییٚمہِ دۄہ تہِ مرِ، ییٚمہِ دۄہ تہِ مرِ، قبرِ ہُنٛدُے ہوت نہٕ کینٛہہ، قیامتہٕ کیو 50,000 حسابو نِش کرن بہٕ یہِ بری کم سے کم۔ ہاے، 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 ہاے۔ 50,000 ؤری چھُ قیامتُک اکے دۄہ۔ آگے اس کو جہنم میں جانا ہے، جنت میں جانا، وہ الگ بات ہے، مگر قیامتہٕ کہِ حساب نِش کرہون یہِ بری أسۍ۔ قیامتٕچ سختی دِمہوس نہٕ واتناونہٕ کینٛہہ۔ روزدارن مبارک، یِم اہتمام کرن، اہتمام کٔرِو، قدر کٔرِو۔ دُہٕلۍ خواہ مہ روٗزِو میانیو جوانو، ایک مہینے کی بات ہے۔ تُہۍ چھِو وٕچھان یتھ اُمتس منٛز چھِ شےٚ شےٚ رٮ۪تھ روزدار روزان لُکھ، ؤری ؤری تہِ روزدار روزان لُکھ۔ وہ نہیں مرتے ہیں، ان کے ایمان کو قوت ہو جاتی ہے، وہ اور چاہتے ہیں کہ ہم اور روزہ سے رہیں گے۔ مگر ہمیں کیا ہو رہا ہے میانٮ۪ن جوانن؟ صحت تہِ، تندرستی تہِ، مال تہِ، پرٛٮ۪تھ کانٛہہ چیٖز، لیکن کیوں ایک مہینے کے لیے ہم اللہ سے غداری اور نافرمانی کر کے اپنی آخرت کو برباد کرتے ہیں؟ بس آخری کتھ کرٕ عرض، کیٛاہ فرموو وۄنۍ حضوٗرو؟ یُس روزدار روٗزِتھ گۄناہ ترٛایہِ نہٕ کینٛہہ، فاقو بغٲر گژھٮ۪س نہٕ، امہِ ہیوٚر بڑٲیِو پننہِ روزٕ، بس امہِ قدمہٕ نٮ۪بر نیٖرِو میانیو جوانو۔ یِہوٚے وجہ چھُ ماہِ رمضان نیٖرِتھ چھِ أسۍ بیٚیہِ تِتھی روزان خۄشک، کِہیٖنۍ چھُنہٕ حٲصِل گژھان۔ اَسہِ چھُنہٕ آسان اہتمام کوٚرمُت ماہِ رمضان چٮ۪ن روزن ہُنٛد۔ اَسہِ چھِنہٕ گۄناہ ترٛٲومٕتۍ آسان کینٛہہ، أسۍ چھِ نٮ۪ماز تہِ پران، أسۍ چھِ اَمہِ دۄہ روزدر تہِ روزان، مگر یِم اصلی گۄناہ تِمو نِش چھِنہٕ أسۍ بچان، نظر چھِنہٕ بچاوان، رُشوت نِش چھِنہٕ بچان۔ حرام سۭتۍ کرِ شامس افطار، کیا ہوگا مجھے بتا۔ لُکن ہُنٛد خوٗن انہِ ژُشِتھ، پتہٕ رُشوت کھیٚیہِ، حرام کھیٚیہِ، پتہٕ کرِ امے سۭتۍ افطار، کیا ہوا؟ شرم بھی نہیں آتی ہے؟ میٲنۍ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ روزدارس چھِ زٕ خوشی، اکھ چھس افطار وِزِ، بیاکھ چھس خدایس سۭتۍ ملاقات وِزِ۔ رۄبا کرکھ نا یتھ جماعتس یِم دۄشوے۔ کتب علیکم الصیام، رب دپان تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ فرض کرنہٕ۔ کما کتب علی الذین من قبلکم، یِتھ پٲٹھۍ تۄہہِ برونٛٹھ مےٚ، ییٚتہِ نہٕ تۄہہِ خیر آسِوٕ، أسی یوت چھِ روزدار روزان۔ اللہ تعالیٰ فرماوان، یِم نبی کریٖمس برونٛٹھ تہِ ٲسۍ، تِمن تہِ آز روزٕ فرض، مگر مقصد کیٛاہ چھُ؟ لعلکم تتقون، تاکہ تُہۍ لٲگِو تقوہُک لباس، تاکہ تُہۍ بٔچِو گۄنہو نِش۔ تۄہہِ چھو یہِ پریکٹس اکھ رٮ۪تٕچ، اکھ تربیتی کورس گۄنہو نِش پنُن پان بچاونہٕ خٲطرٕ۔ یُس کامیاب گوٚو، بڑِ بڑِ، بس کتھ کر ختم۔ یُس کامیاب گوٚو، مےٚ دیٖزیو معٲفی، تٔمِس چھُنہٕ ماہِ رمضانٕے یوت روزدٔری ہُنٛد رٮ۪تھ، تٔمِس چھُ وُہٕرۍ ؤری آسان روزدٔری ہُنٛد رٮ۪تھ۔ روزدٔری چھُنہٕ مُراد میون صرف بتہٕ بنٛد کرُن، روزدٔری چھُ مُراد پنُن نفس بچاوُن بُرٲیو نِش، پنٕنۍ نظر بچاوٕنۍ بُرٲیو نِش، پننہِ گۄناہو نِش پنُن پان بچاوُن۔ اللہ اکبر، یِہوٚے پیغام دیُت رسول کریٖمن تہٕ اہلِ بیت رسولن، یِہوٚے پیغام دیُت سیدۃ النساء فاطمۃ الزہرا۔ خراج تحسین فاطمۃ الزہرا۔ بیمار گوٚو امام حسن تہٕ امام حسین، حضورس نِش آے۔ دوٚپُس، میٲنۍ نبیَن گژھِ روزدار روٗزِو۔ تُہۍ وٕچھِو تِم کَمہِ سۭتۍ ٲسۍ علاج کران۔ تُہۍ وٕچھِو علاج کَمہِ سۭتۍ ٲسۍ کران۔ اَسہِ اگر یِتھَے گژھِ، اَسہِ گژھِ 200-400، اَسہِ ییٚلہِ ڈاکٹر آسہِ نا 1000 رۄپیہِ فیٖس۔ ہتا بہٕ کیٛاہ وَنَے، تَتہِ چھَنہٕ بھیٖڑٕے۔ اگر 100 رۄپیہِ آسہِ ڈاکٹر فیٖس تھایہِ نا، یہِ زَن آسہِ ساروی کھۄتہٕ ٹاپ، کٕہٕنۍ گژھِ نہٕ اور۔ یہِ تہِ چھُ اَسہِ اَکھ سزا۔ یہِ تہِ چھُ اَسہِ اَکھ بوٚڑ بار سزا۔ 1000 رۄپیہِ ییٚلہِ فیٖس ڈاکٹر تھایہِ نا، سٲرسٕے دُنیاہَس گژھِ چرچہٕ۔ ہتا تٔمِس حظ چھُ 1000 رۄپیہِ فیٖس۔ اَدٕ سُہ کٔرۍتن ڈاسٕے پَتہٕ لُکَن، تہِ چھَنہٕ حٲرٲنی کینٛہہ۔ 1000 رۄپیہِ چھُ فیٖس۔ بس معاملہٕ گوٚو ختم۔ یہِ تہِ چھُ اَسہِ سزا۔ ییٚلہِ صحابہٕ بٮ۪مار ٲسۍ گژھان، یِم ٲسۍ روزدار روزان۔ امام حسن حسین گوٚو بٮ۪مار، میٲنۍ نبیَن فرموو فاطمہ الزہرا، فرموو، فاطمہ، روزن ہٕنٛز مِنت منٛگ، یِم گژھن ٹھیٖک۔ روزن ہٕنٛز مِنت منٛگ، بہٕ حظ روزٕ روزدار 3 دۄہ، اگر مےٚ بچہِ گٔے ٹھیٖک، یِم گٔے ٹھیٖک۔ ییٚلہِ یِم ٹھیٖک گٔے، وۄنۍ کیٛاہ چھُ کرُن؟ وۄنۍ چھُ روزٕ تھاونہِ۔ سٲری خاندان تھٲے روزٕ۔ سورُے خاندان چھُ فاطمہ الزہرا روزدار۔ کیٛازِ؟ یِمو چھِ مِنت مٔنٛجمٕژ۔ روزدار چھُ۔ اللہ اکبر، سبحان اللہ۔ یُتھُے گۄڈٕنیُک دۄہ ووت، فاطمہ الزہران اوٚن معموٗلی، اَتہِ ما اوس آسان سٲنۍ پٲٹھۍ غلہٕ جمع کٔرۍ کٔرۍ، اوٚنُکھ کیٛاہ تام اورٕ تہٕ کَرٮ۪کھ ژۄچہِ زٕ ترٛےٚ تیار، وۄنۍ چھُ تیار افطار کَرُن۔ دروازٕ پٮ۪ٹھ گٔے کرٛٮ۪کھ، اے اہلِ بیتِ نبی، مسکیٖن چھُ، کینٛژھا دیٖتو۔ فاطمہ الزہران تُج سارے ژۄچہِ کَرِ أمِس حوالہٕ۔ عیالَس دیُتُن ترٛیشہِ داما، کٔرِو افطار۔ پگاہ گوٚو وۄنۍ بیٛاکھ دۄہ، شامُک ٹایم ووت، یتیٖم چھُس۔ گۄڈٕنیُک دۄہ یُس سٲیِل آو، أمۍ دوٚپ، بہٕ چھُس مسکیٖن۔ دوٚیِم کیٛاہ دوٚپ؟ بہٕ چھُس یتیٖم۔ فاطمہ الزہران تُج تیار کَرِ، عین یُتھُے ٹایم چھُ کَمیُک؟ افطارُک۔ أمۍ دِژ کرٛٮ۪کھ۔ ہاے خدایا، أسۍ چھِ سونٛچان، اَسہِ گژھِ نہٕ کانٛہہ شریٖک کَرُن یَتھ منٛز۔ نظر گژھِ نہٕ پیٚنۍ۔ 8-10 قٕسمہٕ چھِ آسان یِم کترٲے کترٲے مٮ۪وٕ، زانٛہہ چھَنہٕ اَسہِ تڑپ گژھان، وٕچھو غریٖبس مسکیٖنس چھا کینٛژھا، کٲنٛسہِ ما روٗد فاقے ما، کچھ نہیں، درندے بن چکے ہیں ہم۔ فرمان فاطمہ الزہرا، أمۍ تُج یِم ژۄچہِ تہٕ کَرِ أمِس حوالہٕ۔ وۄنۍ کٔژِم دۄہ چھُ روزدار روزُن؟ اَمہِ دۄہ تہِ ترٛیشہِ داما یِتھَے پٲٹھۍ عرضی گُزار۔ ترٛیٚیِمہِ دۄہہِ آو اسیرا، قٲدی چھُس گوٚمُت یَلہٕ۔ قٲدس منٛز اوسُس بہٕ، گوس یَلہٕ، مگر کِہیٖنۍ چھُنہٕ وۄنۍ۔ فاطمہ الزہرا تُج ترٛیٚیِمہِ دۄہہِ ژۄچہِ تہٕ کَرنَس حوالہٕ۔ اللہ تعالیٰ ہن کٔر آیت نٲزِل۔ رب العالمین دوٚپ، یطعمون الطعام علی حبہ مسکینا و یتیما و اسیرا۔ دوٚپُن، یِم چھِ کھٮ۪ن کھیاوناوان۔ مرحبا، یِم چھِ کھٮ۪ن، مگر دِکھاوا نہٕ، ہاو باو نہٕ۔ رب دِوان اورے سرٹیفکیٹ، سند، دپان، علی حبہ۔ یِم چھِ کھیاوناوان میٲنِس محبتس منٛز لُکن۔ کٔمِس کھیاوناوان؟ مسکینا، یتیما، اسیرا۔ ترٛیٚیہِ قٕسمہٕ شخص آیہِ نا؟ گۄڈٕنیُک دۄہ آو مسکیٖن، دوٚیمہِ دۄہ آو یتیٖم، ترٛیٚیمہِ دۄہ آو اسیٖر، گوٚو قٲدی۔ ترٛٮ۪شوٕنی ہُنٛد ذِکِر کٔر، مگر دوٚپُن، فاطمہ چھِ میانہِ محبتہٕ یِمن کھیاوناوان۔ اللہ تعالیٰ کٔرِنۍ اَسہِ تہِ یِہوٚے حُب عطا۔ یِہوٚے جذبہ اسلام عطا۔